السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز دٔدۍ آز اکہِ سمارٹ میٖٹر کہِ وجہ سۭتۍ شےٚ مکانہٕ۔ کِتھ کٔنۍ چھِ یِم سمارٹ میٖٹر کہِ وجہ سۭتۍ یِم مکانہٕ شےٚ دٔدمٕتۍ، سُہ سورُے ونو تۄہہِ بہٕ یتھ ویٖڈیوس منٛز۔ بیٚیہِ چھِ اکھ ویٖڈیو کلپ تہِ امِچ وایرل وٕنکیٚس پوٗرٕ کشمیٖرس منٛز چلان۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، سرینگرٕ کِس نوٗر باغ علاقس منٛز دٔدۍ آز شےٚ مکان۔ اتہِ کٮ۪ن لُکن ہُنٛد ونُن چھُ کہِ أکِس سمارٹ میٖٹرس ہسا گوٚو شارٹ سرکٹ تہٕ تمہِ وجہ سۭتۍ ہیوٚتُن گۄڈٕ أکِس مکانس نار تہٕ سُہ نار پھٔہلیو وارٕ وارٕ شٮ۪ن مکانن منٛز، ییٚمہِ کہِ وجہ سۭتۍ تِم شٮ۪نوَے مکان دٔدۍ۔ اتہِ کٮ۪ن لُکن ہُنٛد کیٛاہ ونُن چھُ اتھ مُتعلِق، سُہ وٕچھِو تُہۍ اتھ ویٖڈیو کلپہِ منٛز۔ پانٛژھ مکان چھِ دٔدمٕتۍ۔ ییٚتہِ چھِ سورُے گوٚمُت شارٹ سرکٹ۔ ییٚتہِ چھِ شارٹ سرکٹ گوٚمُت یَتھ سمارٹ میٖٹرَس، اَمی سۭتۍ چھُ ہیوٚتمُت نار سٲرسٕے۔ پانٛژھ مکان دٔدۍ۔ مےٚ اوس کورِ ہُنٛد جایداد تہِ، مَہَس منٛز اوس مےٚ خانٛدر کورِ، بیٚیہِ نیٚچوِس، 21، 22 ماے۔ سُہ کِہیٖنۍ چیٖز تہِ چھِ سٲری دوٚدمُت، وَردَن تہِ اوس تِہُنٛد تہِ دوٚدمُت چھُ سورُے۔ بیٚیہِ سۄنہٕ چیٖز تہِ ٲسۍ کانٛہہ سوٚمبرومُت، سُہ تہِ چھُ۔ نقد کیش ٲسۍ رۄپیَس 2 لَچھ پیٚٹھی پیٚٹھی۔ پیٚٹھی پیٚٹھی ٲسۍ رۄپیَس 2 لَچھ پیٚٹھی پیٚٹھی، تِم تہِ چھِ دٔدمٕتۍ۔ 21، 22 ماے اوس خانٛدر۔ وۄنۍ چھُ سونٛچان وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ کٔرۍتو مدد کینٛہہ خۄداے سٕنٛدِ۔